عزیزانِ محترم، کائنات کِس نبی سٕنٛدِس دورس منٛز اوس اکھ سٲیِل اکھ، ییٚمِس ناو اوس ثعلبہ بن ابی حاطب۔ ثعلبہ بن ابی حاطب سٮ۪ٹھاہ مُفلِس اوس، سٮ۪ٹھاہ غریٖب اوس، پننہِ غریٖبی نِش آو تنگ۔ دوٚپُن، چھُنا صلاح بہٕ گژھٕ ہا حٲضِر در خدمتِ حضرت محمد رسول اللہ۔ یہِ حض آو ٹٲٹھِس نبی سٕنٛدِس دربارس منٛز، عرض کوٚرُن، کائنات کہِ نبی، انا رجل غریب، انا رجل فقیر۔ ٹاٹھہِ نبی، بہٕ حض چھُس سٮ۪ٹھاہ غریٖب اِنسان، بہٕ حض چھُس سٮ۪ٹھاہ محتاج اِنسان۔ ٹاٹھہِ نبیا، دعا کٔرِتو خۄدایس تاکہِ مےٚ کرِ ہا خۄدا مال عطا۔ کیٛاہ کرِ ہم عطا؟ چھُ نبی پاکن ہٕنٛدِس مجلس منٛز بیان کران۔ کائناتٕکۍ نبی تاجدارن دِژٕس ترغیب، دوٚپنس، اے ثعلبہ، نیر گژھٕ، کمس پٮ۪ٹھٕے ہا چھُے خۄدا رٲضۍ گژھان، کمس پٮ۪ٹھٕے ہا گژھی خۄدا برکت کرٕنۍ، زیادٕ مالدار بننٕچ نا چھنہٕ ضروٗرت۔ أمِس میلیو نہٕ جواب اتہِ، بہریو نہٕ پتہٕ بیٚیہِ وننس کینٛہہ، یہِ ووٚتھ تہٕ درٛاو۔ مگر غریٖبی اوس تنگ اوٚنمُت، مُفلِسی اوس تنگ اوٚنمُت، مالٕچ ٲسٕس خٲہِش تہِ گٔمٕژ۔ یہِ آو دوٚیمہِ دۄہہِ بیٚیہِ در خدمتِ حضرت محمد رسول۔ میانیو جوانو، ذرا سوٗنٛچزیو، میانیو بُزرگو، یِمن خۄداین مال دیُت، مالا چھُ اِنسانس غروٗر انان، مالا چھُ اِنسانس تکبر انان، مالا چھُ اِنسان سُنٛد دِل تنگ کران۔ یا چھُ سخاوتس منٛز خلل انداز گژھان۔ لہذا اگر مال آسہِ دیُتمُت خۄداین، سخاوتُک دامن گژھِ نہٕ زٕہٕنۍ یلہٕ ترٛاوُن کُنہِ تہِ حالتس منٛز۔ میانیو بُزرگو دوستو، ییٚلہِ وۄنۍ دوٚیمہِ دۄہہِ آو در خدمتِ حضرت محمد رسول اللہ، ٹاٹھہِ نبی، نہ حض غریٖب چھُس سٮ۪ٹھاہ، تنگ دستی چھم واریاہ، وۄنۍ کٔرِو نا خۄدایس دعا، وۄنۍ گژھم خۄدا مال عطا کرُن۔ وۄنۍ گژھم رۄب مال۔ ییٚلہِ وۄنۍ نبی کائناتس اصرار کوٚرُن، نبی پاکو تُلۍ پنٕنۍ دستِ رحمت تھوٚد، عرض کوٚرُکھ، اللہم آت ثعلبہ مالا کثیرا۔ اے پروردگارا، ثعلبس کر مالِ کثیر عطا۔ وۄنۍ چھُ دعا کران رسولِ تاجدار۔ اما یہِ چھُ نبی سُنٛد دعا، یہِ ما چھُ رد کران رۄب؟ نہ، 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 سوالٕے چھُنہٕ۔ رۄب چھُنہٕ نبی سٕنٛدِس دعاہس رد کران۔ ییٚلہِ وۄنۍ دعا گوٚو قبوٗل کائنات کِس نبی سُنٛد، وقت چھُ گُزران، ثعلبہ چھُ اکھ ژھاوٕج مٔلۍ ہٮ۪وان، ژھاوٕج چھِ وٲلوِنۍ بنان، یہِ چھُ بچہِ دِوان، یہاں تک ژھاولہِ چھِ بڑان، مال چھُ بڑان، مال چھُ بڑان۔ مدیٖنہٕ چٮ۪ن گلیَن منٛز پیوٚو وۄنۍ مال تنگ۔ مدیٖنہٕ چٮ۪ن گلیَن منٛز چھُنہٕ مال یِوان ثعلبہ سُنٛد کِہیٖنۍ۔ مدیٖنٕکۍ جاے گٔے ختم، مدیٖنہٕ شہرٕچ۔ یہاں تک ثعلبہ گوٚو مجبوٗر مدیٖنہٕ کٮ۪ن پہاڑن پٮ۪ٹھ مال کھالنس۔ کور؟ دعا کٔمۍ چھُ کوٚرمُت؟ رسوٗلِ تاجدار۔ تُہۍ وٕچھِو دعاہس، مالس مہ وٕچھِو تُہۍ کینٛہہ، دعا چھُ کوٚرمُت رسوٗلِ تاجدارن۔ عزیزانِ محترم، اوٚتام چھُ وۄنۍ ثعلبہ پانٛژوَے وقت مسجد نبویس منٛز نماز پران۔ کیٛاہ چھُ پران؟ مگر ییٚلہِ وۄنۍ مال بڑیو، ییٚلہِ وۄنۍ مال مدیٖنہٕ منٛز نٮ۪بر درٛاو، وۄنۍ چھُ ثعلبہ مدیٖنہٕ کٮ۪ن پہاڑن منٛز یہِ مالس حفاظت کران۔ وۄنۍ چھُنہٕ اکھ وقت تہِ مسجد نبویس منٛز حٲضِر گژھان۔ یہِ چھِنہ حالت، چھَنہ یِہوٚے گژھان؟ نہ، بہٕ ما چھُس غلط وَنان؟ یوٗتاہ مال زیادٕ بڑان، تیوٗتاہ ٹینشن بڑان، تیوٗتاہ چھُ رۄب سٕنٛدِ وَتہِ نِش دوٗر اِنسان گژھان۔ اَوَے چھَنہٕ صحابہ کرامو زانٛہہ تہِ یا زیادٕ مالدٲری پسنٛد کٔرمٕژ۔ تِمو اگر پسنٛد کٔر، مگر کٔرٕکھ خۄدایا سۄ مالدٲری یۄس أسۍ وقتاً فوقتاً خرٕچ کرو در راہِ ذاتِ پاکہِ حضرتِ۔ عزیزانِ محترم، میانیو بُزرگو جوانو، ییٚلہِ نہٕ پانٛژن وقتن ثعلبہ چھُ مسجد نبوی منٛز وۄنۍ نماز پرنہٕ خٲطرٕ حٲضِر گژھان، کائناتٕکۍ نبی تاجدارن کوٚر پرسان، اے میانیو جانہِ نثارو، اما ثعلبہ کوٚت گوٚو؟ أین ثعلبہ، أین ثعلبہ، ثعلبہ کتہِ؟ عرض کوٚرُکھ، ٹاٹھہِ نبی، ثعلبہس گوٚو یوٗت مال زیادٕ، تُہنٛدِ دعا برکت یا رسول اللہ صلی اللہ علیہ وسلم، مدیٖنہٕ چٮ۪ن گلیَن تہٕ وتن منٛز چھُنہٕ وۄنۍ تٔمۍ سُنٛد مال یِوان کینٛہہ۔ سُہ حض کھوٚت وۄنۍ مدیٖنہٕ کٮ۪ن پہاڑن، دوٗر حض چھُس گژھان، وۄنۍ چھُنہٕ مسجد نبویس منٛز ہٮ۪کان حٲضِر گٔژھِتھ۔ مسجدٕے پیٚیہِ وۄنۍ۔ أسۍ کوٗتاہ طمع کران، أسۍ پرہو مسجد نبویس منٛز اکھ نٮ۪ماز، یتھ أکِس نٮ۪مازِ 50,000 ہُنٛد ثواب چھُ میلان۔ ہا ہا ہا، مال گوٚو یوٗت، مسجد نبویٕچ حٲضری تہِ گٔے غٲب وۄنۍ۔ وۄنۍ چھُنہٕ ثعلبہ مسجد نبویس منٛز حٲضِر گژھان۔ میانیو عزیزو، اوٚتام گٔیاے پانٛژھ وقت، مگر وۄنۍ ووت وقت، سُہ مال چھُ یوٗتاہ بڑان، خٲہِش چھِ ییٖژاہ بڑان، لالچ چھِ ییٖژاہ بڑان ثعلبس، وۄنۍ چھُنہٕ جمعہ پرنہِ تہِ ثعلبہ حٲضِر گژھان کِہیٖنۍ۔ وۄنۍ چھُنہٕ جمعہ پرنہِ تہِ حٲضِر گژھان۔ عزیزانِ محترم، کائناتٕکۍ نبیَن تُل پرسان، اما ثعلبانٕے وۄنۍ جمعہ دۄہ تہِ یِوان، ثعلبانٕے وۄنۍ نمازن تہِ یِوان۔ صحابہ کرام کران عرض، ٹاٹھہِ نبی، مالٕچ ہوس حض بڑییس، مالٕچ لالٕچ حض بڑییس، دولتٕچ لالٕچ حض گٔیس زیادٕ۔ اما وقت آو، وقت، وۄنۍ بنیو مالدار ثعلبہ۔ مگر دعا کوٚرُس رسوٗلِ تاجدار۔ دعا برونٛٹھ وَنیٛانس اَکہِ دۄہ، مہ کر دعا، مال چھُے دوٗر کران از راہِ ذاتِ پاکہِ حضرتی، مگر موننُے نہٕ۔ عزیزانِ محترم بوٗزِو، ییٚلہِ وۄنۍ زکاتُک وقت ووت، کمیُک؟ ییٚلہِ وۄنۍ زکات وصوٗل کرنُک وقت ووت، نبی پاکن ٲسۍ کینٛہہ صحابہٕ مقرر کٔرمٕتۍ، یِم زن مدیٖنس منٛز مالدار چھِ، یِہُنٛد زکات کٔرِو وصوٗل۔ اما زٕ صحابی سوٗزِکھ ثعلبہس نِشن۔ دوٚپُس، ثعلبہس ؤنِو، تاجدارِ کائنات چھُے فرماوان، اے ثعلبہ، وۄنۍ کوٚرُے رۄبن دولت عطا، وۄنۍ کر پننہِ مالُک زکات ادا۔ وۄنۍ کر پننہِ مالُک۔ یہِ چھُ میانیو جوانو، یہِ حدیث چھُ اَسہِ یہِ تربیت کران۔ آز چھُ سٲنِس جوانس اَسہِ خٲہِش آسان سارنٕے، رۄب تعالیٰ گژھِ اَسہِ کیٛاہ کرُن؟ مالدار بناوُن۔ رۄب تعالیٰ گژھِ رۄپیہِ سوزُن۔ کٔرِہُس دُعا، مٔنٛگِہُس، کینٛہہ پرواے چھُنہٕ۔ مگر سۭتۍ گژھِ اَسہِ وَنُن، خدایا، رۄپیہِ کر عطا، مگر تِم گژھن اکثر رۄپیہِ چٲنِس دیٖنس منٛز خرٕچ، چانہِ وَتہِ منٛز گژھن خرٕچ گژھٕنۍ۔ نتہٕ چھُ دولت سۭتۍ بُخل یِوان، دولت سۭتۍ بُزدِلی یِوان، دولت سۭتۍ لالٕچ بڑان، دولت سۭتۍ بے چینی یِوان۔ کائناتٕکۍ نبیَن فرموو کہِ انسان چھُ عجیٖبٕے، یہِ چھُ دپان خدایس، خدایا، مےٚ دِتہٕ سۄنہٕ سُنٛد اکھ چیٖزا دِتم، رۄپیہِ دِتم، سۄنہٕ سٕنٛز اکھ وٲدی دِتم۔ فرمان، ییٚلہِ أمِس رۄب چھُ یہِ دِوان، پتہٕ چھُس دپان، خدایا، وۄنۍ دِ بیٚیہِ اکٕے، بیٚیہِ نہٕ زیادٕ۔ فرمان، ییٚلہِ وۄنۍ دوٚیِم تہِ چھُس دِوان، پتہٕ دپان، خدایا، بیٚیہِ اکھ۔ ٲخرس پٮ۪ٹھ فرموو نبی کائناتن، دوٚپُن، انسان سٕنٛز یٔڈ بَرِ نہٕ رۄپے، انسان سٕنٛز یٔڈ بَرِ صرف میٚژٕے یوتن۔ ییٚلہِ یہِ میٚژِ منٛز واتہِ، ادٕ گژھِ أمۍ سُنٛد نفس پوٗرٕ، توٚتام گژھِ نہٕ أمۍ سُنٛد نفس پوٗرٕ، توٚتام روزِ خدایا رۄپیہِ لچھا۔ ییٚلہِ وۄنۍ دیُتنس خدایا وۄنۍ بیٛاکھ لچھا، ییٚلہِ سُہ اکھ تہِ دیُتنس خدایا بیٛاکھ لچھا، لالٕچ چھِ بڑان، مالس چھِ لالٕچ۔ کائناتٕکۍ نبیَن فرموو، ٲخٕر کار واتہِ یہِ، انسان سٕنٛز یٔڈ بَرِ نہٕ رۄپیہِ، نہ نہ، انسان سٕنٛز یٔڈ کر پوٗرٕ، أمۍ سٕنٛز نفسٲنی خٲہِش کرِ پوٗرٕ، سۄ گٔے میٚژٕے یوتن بس۔ ییٚلہِ یہِ قبرِ منٛز واتہِ، یعنی ییٚلہِ یہِ گُزرِ۔ لہذا یہِ کہِ مسجد پاکس خٲطرٕ آے، تۄہہِ چھُو پتہ کٲم چھِ چلان، بڑٕ دِل کھوٗلِتھ کٔرِو امداد، تھدِ آیہِ کٔرِو یتھ ماہِ رمضانس امداد۔ دٮ۪و پروردگار کرِ سون دیٖن و دُنیا آباد۔ ییٚمہِ آیہِ تُہۍ باقین ایامن منٛز چھِو دِوان، از کٔرِو زیادَے پہن یتھ ماہِ رمضانس، تاکہِ کٲم گژھِ جل جل اند واتٕنۍ مسجد پاکس۔ تُہنٛز یہِ حصہٕ تہِ گژھِ یتھ مسجد پاک کِس تعمیٖرس منٛز شرکت کرُن۔ دٮ۪و پروردگار کرِ سون حال بنایہِ احسن حال۔ عزیزانِ محترم، صلی اللہ علیک یا رسول اللہ۔ یہِ چھُ اعتکافس مُتعلق تہِ ؤنۍزیو۔ حبیب، عرض اوسُس کران میانیو جوانو، میانیو بزرگو، ییٚلہِ وۄنۍ کائناتٕکۍ نبی تاجدارن پنٕنۍ صحابہ سوٗزۍ، تلہ ثعلبس مٔنٛگِو وۄنۍ زکوٰۃ۔ ثعلبس دوٚپ، پنُن ژتجیٖہِم حصہٕ کر ادا، رۄب سُنٛد حصہٕ کر ادا۔ عزیزانِ محترم، ییٚلہِ وۄنۍ صحابہ کرام وٲتۍ ثعلبس نِش مدیٖنہٕ کٮ۪ن پہاڑن منٛز، دوٚپُس، ہے ثعلبہ، کائناتُک تاجدار چھُے فرماوان، رۄبن کوٚرُے وۄنۍ مالِ کثیر عطا، وۄنۍ کر سا پروردگار سٕنٛدِ وتہِ منٛز پنُن حصہٕ خرٕچ، یعنی وۄنۍ کر زکوٰۃ ادا۔ آپ کو پتہ ہے، ثعلبہ جو مسجد نبوی میں نماز پڑھتا تھا، جو نبی کے پیچھے نماز پڑھتا تھا، لیکن جوں ہی مال آ گیا تو اس کا لہجہ بدل گیا، اس کا طریقہ بدل گیا، انداز تکلم بدل گیا۔ ییٚلہِ صحابہ کرامو ووٚنُس، کائناتٕکۍ نبیَن دوٚپُے زکوٰۃ دِ، واپس دوٚپنَے، ہے گٔژھِو، یہِ گوٚو ٹیکس، یہِ گوٚو ظُلم، بہٕ ہٮ۪کہٕ نہٕ ادا کٔرِتھ۔ شام تام کرٕ بہٕ غور و فکر، پتہٕ وٕچھٕ بہٕ، بہٕ دِما کِنہٕ۔ اللہ اکبر۔ وٕچھِو، جو غریب تھا، جو مفلس تھا، جو فقیر تھا، خدا نے مال عطا کیا تو لالچ بڑھی۔ شاباش، لالچ۔ وۄنۍ کوٚرُن صحابہ کرامن انکار۔ دوٚپنکھ، یہِ گوٚو ظُلم تہٕ زیادتی، یہِ گوٚو ٹیکس۔ بہٕ کرٕ شام تام غور و فکر، اگر مےٚ باسیو تہٕ دِمہٕ، نَے باسیوم تہٕ دِمہو نہٕ۔ میانیو جوانو، ولہٕ بوز وۄنۍ۔ یُتھُے صحابہ کرام واپس وٲتۍ در خدمت حضرت محمد رسول اللہ، ٹاٹھہِ نبی، ثعلبہ چھُ امہِ آیہِ ونان، دپان حض، یہِ چھُ ظُلم تہٕ زیادتی، بہٕ حض کرٕ شام تام غور۔ اللہ اکبر۔ ییٚلہِ صحابہ کرامو نبی پاکس یہِ ووٚن، ثعلبہن حض ووٚن ییٚمہِ آیہِ، یا رسول اللہ، نبی کائنات تراوان پنُن سرِ مبارک بۄن، یام انان جبریل امین تشریف قرآنٕچ آیت ہٮ۪تھ۔ قرآنٕچ آیت کیٛاہ چھِ؟ وَمِنْهُمْ مَنْ عَاهَدَ اللَّهَ لَوْ آتَانَا مَالًا لَنَصَّدَّقَنَّ وَلَنَكُونَنَّ مِنَ الصَّالِحِينَ۔ نبی کائنات چھُ سرِ مبارک بۄن ترٲیِتھ، جبریل امین گژھان آیت ہٮ۪تھ نٲزِل۔ کائنات کہِ نبی، زُو وندے چانٮ۪ن پایہِ نازن، رب چھُے فرماوان، وَمِمَّنْ عَاهَدَ اللَّهَ، ٹاٹھہِ نبی، یہِ چھا سُہ انسان ییٚمۍ خۄدایس سۭتۍ وعدٕ کوٚر؟ ییٚمۍ خۄدایس سۭتۍ وعدٕ کوٚر، لَوْ آتَانَا مَالًا، اگر خۄدا مےٚ مال کرِ عطا، لَنَصَّدَّقَنَّ، بہٕ کرٕ صدقہٕ خٲرات، وَلَنَكُونَنَّ مِنَ الصَّالِحِينَ، بیٚیہِ بنہٕ بہٕ نیک تہٕ صالح مُسلمان۔ بیٚیہِ بنہٕ بہٕ نیک تہٕ صالح۔ کیٛازِ أمۍ اوس ووٚنمُت، ٹاٹھہِ نبی، اگر مےٚ رۄب مال کرِ عطا، بہٕ کرٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ۔ وۄنۍ کوٚر رۄبن آیت نٲزِل۔ دوٚپنس، ٹاٹھہِ نبی، یہِ چھا یِہوٚے انسان ییٚمۍ دوٚپ، اگر خۄدا مےٚ مال کرِ عطا، بہٕ کرٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ؟ مگر فرمان، وَلَمَّا آتَاهُمْ مِنْ فَضْلِهِ، کائنات کہِ نبیا، ییٚلہِ مےٚ أمِس پنُن فضل کوٚر عطا، ییٚلہِ مےٚ وۄنۍ أمِس مال کوٚر عطا، بَخِلُوا، أمۍ کٔر وۄنۍ بخالت، أمۍ کٔر وۄنۍ کنجوسی، وۄنۍ بنیو یہِ بخیل، وۄنۍ بنیو یہِ۔ ییٚلہِ جبریل امین آو آیت ہٮ۪تھ نٲزِل، اوہو، صحابہ کرامن منٛز ییٚلہِ بوزنٲو نبی پاکن، دوٚپنکھ، ہو، ؤلِو بوٗزِو، ثعلبہس مُتعلق ہو کوٚر پروردگارن قرآنس منٛز آیت نٲزِل۔ ییٚمۍ ثعلبہن ووٚن، کائنات کہِ نبی، اگر مےٚ مالدار بنہٕ، بہٕ حض کرٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ۔ مگر وۄنۍ ییٚلہِ دوٚپہس، ولہٕ کر خرٕچ، دوٚپُن، یہِ گوٚو ظُلم۔ شاباش، یہِ گوٚو۔ بیٚیہِ کرٕ بہٕ شام تام غور۔ ونان چھُ نبی پاک سٕنٛدٮ۪ن صحابہ کرامن، اللہ اکبر۔ ییٚلہِ آیت گٔے نٲزِل، میانہِ جوانا، ییٚلہِ ثعلبہ اورٕ پہاڑو پٮ۪ٹھ بۄن آو، اما اتہِ گٔے سارنٕے خبر، دوٚپہس، او ثعلبہ، ہو دِوتھ ہا ؤژھٕے ثعلبہ، ہلاک ہا گوٚوُکھ ثعلبہ۔ دوٚپنکھ، کیٛاہ دٔلیٖل؟ دوٚپنکھ، ژےٚ مُتعلق ہا کٔر پروردگارن قرآنس منٛز آیت نٲزِل۔ ژےٚ ووٚنُے بخیل ذاتِ پاکہِ حضرت اللہ، ژےٚ ووٚنُے کنجوس پروردگارن، ژےٚ ووٚنُے بخل کرن وول پروردگارن۔ ییٚلہِ ثعلبس باسیو، بس وۄنۍ چھم نہٕ بچن باتھ، ییٚلہِ وۄنۍ خۄداین کٔر قرآنٕچ آیت نٲزِل۔ اللہ اکبر۔ وٕچھِو میانیو جوانو، زکوٰۃ نہ دینے کا انجام کیا ہوتا ہے۔ ییٚمہِ ساتہٕ خۄداے عطا کرِ، یہِ گژھِ پتہٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ۔ پنٕنۍ حصہٕ ہن کٔڑ۔ دیُن کوٗتاہ چھُ؟ لچھس منٛز چھِ 2500 رۄپیہِ۔ یہِ چھا بٔڑ کتھ کانٛہہ؟ لچھس منٛز چھُ 2500 رۄپیہِ۔ بٔڑ کتھ چھِ حض کانٛہہ؟ 2500 چھُکھ ژٕ از افطٲری خٲطرٕ کھٮ۪ن چٮ۪ن انان گرٕ۔ 2500 کھۄتہٕ زیادٕ چھُ چون لۄکُٹ بچہٕ یُس سکوٗل گژھان، پرایمری سکوٗل پران، أمِس چھُ 2500 کھۄتہٕ زیادٕ صرف کُرکُرے تہٕ لیزسٕے یوت رٮ۪تس خرٕچ گژھان۔ توجہ چھو مے کُنتھ؟ چاکلیٹ نٕے یوت چھُس خرٕچ گژھان۔ بہٕ ما چھُس غلط ونان؟ لچھس منٛز 2500 کۄس کتھ چھِ؟ ییٚلہِ ژےٚ یہِ گۄبیووُے خۄداے سٕنٛدِ وتہِ منٛز دیُن، ژٕ کُس بُتھ ہایکھ پگاہ در خدمتِ ذاتِ پاکہِ حضرتی؟ عزیزانِ محترم، ییٚلہِ وۄنۍ ثعلبس نٹھ گٔے، ییٚلہِ وۄنۍ تھر تھریو، تھر لٔج بدنس سٲری، دوٚپُن، وۄنۍ کیٛاہ کرٕ؟ أمۍ لگوو کالے حساب پننِس مالس، سورُے زکاتُک مال کوٚرُن الگ۔ دوٚیمہِ دۄہہِ ووت در خدمتِ محمد رسول اللہ۔ وۄنۍ ووت نبی سٕنٛدِس دربارس منٛز، ییٚلہِ وۄنۍ مار لٔجِس نا، ییٚلہِ پتہ لٔجِس نا، خۄدایَن کٔر وۄنۍ مےٚ مُتعلق آیت نٲزِل، خۄدایَن کٔر مذمت، خۄدایَن دوٚپ، کنجوس چھُکھ۔ اے، سُہ کوٗتاہ بدنصیٖب ییٚمِس خۄداے دَپہِ کنجوس چھُکھ۔ اے ہاے ہاے ہاے۔ ییٚلہِ وۄنۍ کائنات کِس نبی تاجدار سٕنٛدِس دربارس منٛز آو زکوٰۃ ہٮ۪تھ، اللہ اکبر۔ ٹاٹھہِ نبی، یہِ کٔرِو حض قبوٗل۔ کلہٕ چھُ بۄن کُن، وۄنۍ چھُنہٕ ہٮ۪کان أچھ تہِ مِلٲیِتھ رسوٗلِ تاجدارس۔ مِلایہِ کِتھ کٲٹھۍ؟ مگر میانہِ عزیزہ، نبی کائناتن ووٚنُس، اے ثعلبہ، اکھ نیر ژٕ تہِ بیٚیہِ تُل پنُن مال۔ اہن حض ٹاٹھہِ نبی، یہِ حض چھُ زکاتُک مال۔ دوٚپُس، اے ثعلبہ، مےٚ چھُنہٕ چون زکاتُک مال ضروٗرت کینٛہہ۔ مےٚ چھُ ربن ووٚنمُت، وۄنۍ یِن ثعلبہ سُنٛد مال قبوٗل کرکھ۔ ٹاٹھہِ نبی، وۄنۍ کٔرۍزٮ۪س نہٕ قبوٗل۔ أمۍ ووٚنا، یہِ چھُ ظُلم۔ أمۍ ووٚنا، یہِ چھُ ٹیکس۔ أمۍ دوٚپا، بہٕ کرٕ غور شام تام، ییٚلہِ کہِ زن مے أمِس سورُے مال عطا ببرکتِ دعایہِ حضرت محمدی۔ دوٚپنس، اے ثعلبہ، مےٚ نہ چھُنہٕ وۄنۍ رب سُنٛد آرڈر قبوٗل کرنُک، نیر گژھ واپس، مال تہِ گوٚوُے ژےٚ۔ میانیو عزیزو، ثعلبہ چھُ گژھان مدیٖنہٕ کٮ۪ن پہاڑن پٮ۪ٹھ، چھُ ودان، میٚژ چھُ پہاڑن ہٕنٛز پننِس پانس متھان، دپان، مےٚ ژھُن پننِس پانس تاوان، مےٚ کوٚر نہٕ وقتس پٮ۪ٹھ زکوٰۃ ادا۔ بِذٲتی کٔر تٔمۍ نافرمٲنی رسوٗلِ تاجدارس۔ اور ییٚمۍ نافرمٲنی کٔر رسوٗلِ تاجدارس، تٔمۍ کٔر نافرمٲنی ذاتِ پاکہِ حضرتِ۔ ربنٕے چھُنہ ووٚنمُت زکوٰۃ دِیِو۔ یہِ کسُنٛد حُکُم چھُ؟ نہ، کتھ کٔرِو۔ أقيموا الصلاة وآتوا الزكاة۔ قرآن چھُنہ بار بار ونان زکوٰۃ دِیِو، زکوٰۃ۔ یہِ کسُنٛد حُکُم؟ ییٚلہِ وۄنۍ نبی پاکن امہِ حُکمہٕ مُطابق صحابہ سوٗزۍ، أمۍ کٔر نبی پاکس تہِ مُخالفت، بیٚیہِ کوٚرُن مُخالفت ذاتِ پاکہِ حضرتی۔ موننُے نہٕ، دیُتنُے نہٕ۔ اما یام چھُ بظٲہِر نبی کائنات ییٚمہِ دُنیا تشریف نِوان۔ حضرت ابا بکر صدیق چھُ خلافتس پٮ۪ٹھ بیٚہوان، خلیفہٕ چھُ بنان ابا بکر صدیق۔ دوٚپُن، وَلہٕ نبی پاکن روٚٹُم نہٕ کینٛہہ، وۄنۍ گژھٕ ہا صدیق اکبرس نِش تاکہِ سُے رٹہِ ہے مالِ زکوٰۃ۔ ییٚلہِ ابا بکر صدیقس نِش ووت ثعلبہ، دوٚپنس، اہن حض ٹاٹھہِ نبی سٕنٛدۍ جانشین، وۄنۍ رٔٹِو حض میون زکوٰۃ، میون زکوٰۃ کٔرِو قبوٗل۔ ابا بکر صدیقن دوٚپُس، اے ثعلبہ، ییٚلہِ نا چون زکوٰۃ نبی تاجدارن روٚٹ کینٛہہ، صدیق سٕنٛز نا چھَنہٕ سۄ ہمت کینٛہہ، صدیقس اندر نا چھُنہٕ سُہ جُرت کینٛہہ، ییٚلہِ نہٕ نبی پاکن روٚٹ تہٕ بہٕ کیٛاہ رٹے؟ بہٕ تہِ نا رٹے۔ او میانہِ جوانا، رۄبہٕ سُنٛد نافرمٲنی ما کر کینٛہہ میانہِ جوانا۔ ییٚلہِ ہا رۄبہٕ سٕنٛز رحمت روشن چھِ، رۄب سٕنٛز رحمت ہا چھِ سٮ۪ٹھاہ قریٖب، مگر میانہِ جوانا، ییٚلہِ رۄب سٕنٛز رحمت روشن چھِ بندس نِش، یا چھُ دُنیاہس منٛز تہِ ذلیل گژھان تہٕ ٲخرتس منٛز تہِ چھُ ذلیل گژھان۔ عزیزانِ محترم، ثعلبہس نِش روٗٹھ رۄب سٕنٛز رحمت۔ صدیق اکبر تہِ چھُ واپس کران، یام یِوان فاروق اعظم سُنٛد دور۔ کسُن؟ یہِ چھُ وۄنۍ دپان، وَلہٕ وۄنۍ وَنہٕ بہٕ فاروق اعظمس، دٮ۪و یِہوٚے کرِ میون زکوٰۃ قبوٗل۔ عزیزانِ محترم، ییٚلہِ فاروق اعظم سٕنٛدِس دورس منٛز واتناوان، فاروق اعظم چھُس جواب دِوان، اے ثعلبہ، ییٚلہِ نا نبیَن کوٚر قبوٗل، ییٚلہِ نا صدیق اکبرن کوٚر قبوٗل، مےٚ منٛز تہِ نا چھَنہٕ سۄ جُرت کہِ بہٕ کرٕ چون زکوٰۃ قبوٗل، نیر یہِ مال ہا گوٚوُے ژےٚ واپس۔ اَسہِ نا چھُنہٕ وۄنۍ ضروٗرت، تِکیٛازِ أمِس ٲس روٗٹھمٕژ وۄنۍ رحمتِ ذاتِ پاکہِ حضرتی۔ میرے جوانو، قسم خدا کی، منبرِ رسولس پٮ۪ٹھ چھُس بہٕ عرض کران، ییٚمِس انسانس نِش رۄب سٕنٛز رحمت چھَنا روٗٹھان، قسمِ خدا، وہ کبھی بھی کامیاب نہیں ہوتا ہے، وہ کبھی کامیاب نہیں ہوتا ہے۔ بظٲہِر کیٛازِ آسہِ سُہ مالدار، بظٲہِر کیٛازِ آسہِ کروڑ پٔتۍ، بظٲہِر کیٛازِ آسہِ بوٚڑ بار زمیٖندار، مگر اگر روٗٹھمُت آسٮ۪س ذاتِ پاکہِ حضرتی، نہ چھُس دُنیاہَس منٛز کانٛہہ سکوٗن، نہ چھُس دُنیاہَس منٛز کانٛہہ آرام تہٕ نہ چھُس ٲخرتَس منٛز۔ عزیزانِ محترم، یام حدیث مبارکس منٛز یِوان، حضرت عثمان غنی سٕنٛدِس دورس منٛز چھُ پتہٕ یہِ انتقال، مگر زکوٰۃ چھُنہٕ أمِس کانٛہہ تہِ خلیفہٕ تسلیٖم کران، تِکیٛازِ أمِس اوس نہٕ تسلیٖم کوٚرمُت زکوٰۃ ذاتِ بابرکتِ محمدی، اور محمد عربیَس اوس حُکم خداے سُنٛد، أمۍ سُنٛد کٔرۍ زِ نہٕ وۄنۍ قبوٗل۔ نہیں۔